بہٕ چھُس نہٕ ہیٚکان آب أنِتھ کیٚنٛہہ. اَسہِ ووت 10 ؤریو پٮ۪ٹھ یُس آبہٕ سختی. وۄنۍ چھِ أسۍ برداشت کران, کھٮ۪وان چھِ یہِ موٚکُر آب, مگر اَمہِ سۭتۍ چھِ بٮ۪مار گژھان. تہٕ نلکہٕ چھِ اَسہِ گۄچی. میٲنۍ گُزٲرِش واتنٲیتو چیف اِنجینر صٲبس تانۍ, گژھان چھِ تور تہٕ سُہ تَتہِ چھِ وَنان ہے سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ, سُہ چھُ میٖٹِنٛگ منٛز. گژھان چھِ ڈی سی ایس بڈگوم دَپان ہے سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ, سُہ چھُ میٖٹِنٛگ منٛز. سانہِ منٛز چھِ دۄہ آسان تَتہِ میٖٹِنٛگ, اَسہِ گٔے نہٕ آبٕچ فِٹِنٛگ زٕہٕنۍ. ضلع بڈگام کے پنزیارہ گاؤں کے لوگوں کا ماننا ہے کہ وہ 15 سالوں سے صاف پینے کے پانی کے لیے ترس رہے ہیں. یہ تو ظاہر ہے کہ جب لوگوں کو صاف پانی فراہم نہیں ہوگا تو صحت پر بھی برا اثر پڑتا ہے, جو کہ یہاں کے لوگوں کو سہنا پڑ رہا ہے. ان لوگوں کا کہنا ہے کہ گاؤں کے بڑوں نے سختی دیکھی ہے, مگر اب انتظامیہ کو چاہیے کہ وہ ہماری بات پر غور کرے تاکہ اب یہ سختی ہمارے بچوں کو نہ دیکھنے کو ملے. چھُ پیٚوان واریاہ دوٗرِ پٮ۪ٹھ نَصر پورِ پٮ۪ٹھ آب اَنُن. مےٚ چھُ کۄٹھٮ۪ن دود, مےٚ چھُ کَمرَس دود, بہٕ چھُس نہٕ ہیٚکان آب أنِتھ کیٚنٛہہ. اَسہِ ووت 10 ؤریو پٮ۪ٹھ یُس آبہٕ سختی. وۄنۍ چھِ أسۍ برداشت کَران, کھٮ۪وان چھِ یہِ موٚکُر آب, مگر اَمہِ سۭتۍ چھِ بٮ۪مار گژھان. اَمہِ سۭتۍ چھِ چھٲتۍ خراب, زُکام, تَپھ, تۭر چھِ. أسۍ چھِنہٕ ہیٚکان وۄنۍ یہِ آب تہِ کھٮ۪تھ کیٚنٛہہ. سانہِ خٲطرٕ اَگرَے کیٚنٛہہ گژھِ ہے, اَسہِ آب واتہِ ہے صاف, أسۍ تہِ روزہو ٹھیٖک. مہربٲنی تہٕ مہربٲنی کٔرِو, کیٛازِ اَسہِ چھُ ییٚتہِ آب واریاہ ناصاف. أسۍ چھِنہٕ آبٕے, أسۍ چھِ کۄلہِ ہِنٛز ترٛیش چٮ۪وان. أسۍ گٔے پٔتِم, مےٚ چھِ 10 ؤری خانٛدرَس, مےٚ وُچھنہِ یِمَن نَلکَن زٕہٕے آب. پایپہٕ چھِ اَسہِ ترٛٲیِتھ, لیکِن آب وُچھ نہٕ اَسہِ زٕہٕے. ییٚکیٛاہ اَسہِ درٛاے وٕنکٮ۪نَس تہِ نَصر پوٗر آبَن. ییٚتہِ چھِ تَمامَن منٛز مِثال یِم پٔتِم بُزَرگ تہِ چھِ ٲسۍ مٕتۍ, تِمَن تہِ چھِ ٲسمٕژ سختی. أسۍ تہِ چھِ سختی. أسۍ چھِ دَپان سانٮ۪ن بَچَن گٔژھ سختی ژَلٕنۍ, لیکِن سٲنۍ بَچہِ تہِ گٔژھ نہٕ یہِ سختی وٕچھِنۍ کیٚنٛہہ. مَسلہٕ گوٚژھ حل گژھُن, یہِ گوٚژھ واتُن ڈی سی بَڈگام, اَسہِ گوٚژھ آب یُن نَلکَن. گُزٲرِش چھِ سٲنۍ, زَبردست پرٛابلِم چھِ اَسہِ آبٕچ یَتھ گامَس, أسۍ نہٕ کیٚنٛہہ 15 ؤریو پٮ۪ٹھ. سٲنۍ حالات چھِ یِم گٔمٕتۍ, بُزرگ زَنہِ 60 ؤری چھِ, تِم آسنے ژےٚ پانہٕ تہِ موقعَس پٮ۪ٹھ ییٚتہِ وٕچھمَژٕ, یِم نہٕ آب چھِ ہٮ۪کان 2 کِلوٗمیٖٹرو پٮ۪ٹھ أنِتھ کِہیٖنۍ. اَسہِ چھُ سورُے گام وٕنکٮ۪نَس بٮ۪مار اَمے گَنٛدٕ ترٛیش سۭتۍ. تۄہہِ وٕچھِو پانہٕ تہِ کۄل ییٚتٮ۪ن موقعَس پٮ۪ٹھ. یہِ گَنٛدٕ آب چھُ اَسہِ یِوان مانہِ نارٕ پٮ۪ٹھٕ, مگر یہِ چھُ 2 گامو مٔنٛزۍ یِوان, ناگہٕ بَل تہٕ چَکہٕ پیٚٹھۍ. اَتھ چھِ تَمام وُج وَسان, ییٚکیٛاہ گَنٛدٕ نالہِ چھِ وَسان اَتھ کۄلہِ منٛز. یِہوٚے آب چٮ۪نہٕ خٲطرٕ گٔے أسۍ مجبوٗر. پرٛٮ۪تھ ساتہٕ چھِنہٕ أسۍ ہٮ۪کان 2 کِلوٗمیٖٹرو پٮ۪ٹھ یہِ آب أنِتھ کیٚنٛہہ. یہِ سٲنۍ گُزٲرِش واتنٲیتو چیف اِنجینر صٲبَس تانۍ. گژھان چھِ تور تہٕ سُہ تَتہِ چھِ وَنان ہے سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ, سُہ چھُ میٖٹِنٛگ منٛز. گژھان چھِ ڈی سی ایس بڈگوم دَپان ہے سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ, سُہ چھُ میٖٹِنٛگ منٛز. سانہِ منٛز چھِ دۄہ آسان تَتہِ میٖٹِنٛگ, اَسہِ گٔے نہٕ آبٕچ فِٹِنٛگ زٕہٕنۍ. بَڑایہِ مہربٲنی کٔرِتھ واتنٲیتو خۄداے سٕنٛدِ خٲطرٕ یہِ سون پرٛوگرام محکمہٕ گورمٮ۪نٛٹَس تانۍ کہِ جَل جیٖونَس تانۍ. اگر اَسہِ جَل جیٖوَن آو دُنیاہَس, سون چھُ ژھوٚرُے جَل جیٖوَن تہٕ نَلکہٕ چھِ اَسہِ گۄچی. وۄنۍ کٔرِتھ واتنٲیتو یہِ گُزٲرِش سٲنۍ اَتھ جَل جیٖوَن محکمَس تانۍ, بَڑٮ۪ن بَڑٮ۪ن اَفسَرَن تانۍ, کہِ تِم کَرہَن سٲنۍ وارستی. یہ معاملہ جب ہم نے جے ای خاک کے سامنے رکھا تو انہوں نے اس مسئلے کو جلد سے جلد حل کرنے کی یقین دہانی دی.